اللہ تعالیٰ ہن ییٚلہِ نفس بنوو انسان سُنٛد، کٔمۍ سُنٛد؟ پتہٕ اوٚنُن پانس برونٛٹھ کنہِ، دوٚپنس، ہے نفسا، ون بہٕ کُس تہٕ ژٕ کُس؟ کیٛاہ؟ کٔمۍ پرُژھ؟ اللہ تعالیٰ ہن۔ کٔمِس؟ بہٕ کُس تہٕ ژٕ کُس؟ تٔمۍ دوٚپُس، انت انت، انا انا۔ دوٚپنس، ژٕ تہِ چھُکھ اکھا، بہٕ تہِ چھُس اکھا۔ ژٕ تہِ چھُکھ اکھا۔ پروردگارن دوٚپ، اچھا، یوٗت غروٗر چھُ أمِس۔ یہِ چھُ رۄبس دپان، سیوٚد، ژٕ چھُکھ اکھتہ، بہٕ تہِ چھُس۔ دوٚپنس، انت انت، دوٚپنس، ژٕ گوٚکھ ژٕ، ژٕ گوٚکھ، انا انا، بہٕ گوس بہٕ۔ رۄبن فرموو ییٚمِس سزا دیُن۔ فرموو، ترٛٲیِن سا دوزخس۔ کتھ؟ دِتُکھ نارس منٛز دٲرِتھ۔ 1000 ؤرِیَس دوٚد۔ کۭتِس کالس؟ مگر مرِ ما؟ تتہِ ما چھُ مران کٕہٕنۍ۔ 1000 وُہٕرۍ اوٚنُکھ، تہٕ یہِ گوٚژھ نہٕ توبہٕ کرُن؟ یہِ اکے دۄہ گوٚژھ توبہٕ کرُن۔ ییٚلہِ اوٚنُکھ، رۄبن فرمووُس، اے نفسا، ون سا بہٕ کُس تہٕ ژٕ کُس؟ کیٛاہ؟ دوٚپنس، انت انت، انت انا انا۔ دوٚپنس، ژٕ گوٚکھ ژٕے، بہٕ گوس بٕے، بہٕ گوس۔ رۄبن دوٚپُس، گوٚو وُنہِ تہِ پھُٹُکھ نہٕ۔ کیٛاہ؟ وُنہِ تہِ پھُٹُکھ نہٕ کینٛہہ۔ رۄبن فرموو، ٹھیٖک، وۄنۍ ترٛٲیِن زمہریٖرس۔ کتھ؟ دوزخس منٛز چھُ اکھ قٕسم نارُک، خۄداے دِیِن نجات۔ بیٛاکھ قٕسم چھُ زمہریٖرُک۔ کمیُک؟ کِتابن منٛز چھُ لیکھِتھ، ییٚلہِ حض زمہریٖرس منٛز ترٛاون لُکن، خۄدایا نجات، تِم دپن پروردگارس، ییٚتہِ کڑ تہٕ اَسہِ نٮ۪بر، اَسہِ ترٛاو نارس منٛزٕے۔ کتھ منٛز ترٛاو؟ کیٛازِ زمہریٖرس آسہِ تیٖژاہ ٹھنڈک اور تتہِ آسن یکھن ہٕنٛدۍ پہاڑ۔ کیٛاہ آسن؟ خطرناک یکھ، ییٚمیُک نہٕ انسان دُنیاہس منٛز انداز لگایہِ۔ تتہِ آسہِ ہُمہِ کھۄتہٕ زیادٕ عذاب۔ أسۍ چھِ کٲشِرۍ، اَسہِ چھِ پتہٕے یکھس تتھ منٛز کیٛاہ چھُ گُزران انسانس۔ ترٛووُکھ اتھ منٛز 1000 ؤرِیَس۔ کۭتِس کالس؟ گوس عذاب گُتُل تتہِ۔ 1000 وُہٕرۍ کھولُکھ واپس۔ پتہٕ پرُژھُس اللہ تعالیٰ ہن، دوٚپنس، ہے نفسا، دوٚپنس، کیٛاہ؟ دوٚپنس، ون سا ژٕ کُس تہٕ بہٕ کُس؟ کیٛاہ؟ ون سا ژٕ کُس تہٕ؟ دوٚپنس، انت انت، انت انا انا۔ دوٚپنس، نہ، ژٕ گوٚکھ ژٕے، بہٕ گوس بٕے۔ ژٕ گوٚکھ ژٕے۔ رۄبن دوٚپ، اچھا، گوٚو وُنہِ تہِ چھُنہٕ پھُٹمُت کینٛہہ، یوٗت عذاب کٔرِتھ۔ پتہٕ فرموو پروردگارن، وۄنۍ دِ أمِس بدل سزا۔ کیٛاہ؟ أمِس کرو کھانا پانی بند۔ کیٛاہ کروس؟ یعنی أمِس دِمو فاقہٕ۔ کیٛاہ دِموس؟ دَپان، ییٚلہِ فاقہٕ لٲگۍ حض دِنۍ، کمٕے کال گوٚو تہٕ اوٚنُکھ بیٚیہِ۔ رۄبن فرمووُس، نفسا، بہٕ کُس تہٕ ژٕ کُس؟ دوٚپنس، ژٕ حض چھُکھ پروردگار وحدہ لا شریک۔ ژٕ چھُکھ پروردگار وحدہ۔ بہٕ حض چھُس چون ناکارٕ، اکھ عٲجِز بندہ، اکھ بے کس تہٕ بے بس بندٕ۔ دوٚپنس، اچھا، گوٚو وۄنۍ آکھ لٲنہِ پٮ۪ٹھ۔ کِتابن منٛز چھُ لیکھِتھ، أمِس غروٗر آسہِ کیٛاہ؟ خۄداے دِیِن نجات۔ اگر تٔمِس مُصیٖبت تہِ یِن نا، مگر تٔمِس چھُنہٕ یہِ غروٗر نیران سہل سہل۔ نہ، سُہ ہم چھُ نیران، تٔمِس چھُ آسان أنٛدٕرۍ کِنۍ۔ یعنی اگر تٔمِس نرِ تہِ پھٕٹرایہِ نا، زنٛگ تہِ پھٕٹرایہِ، مگر تٔمِس چھُنہٕ یہِ غروٗر أنٛدرٕ نیران۔ البتہ پروردگارس گژھِ نجات منٛگُن۔ اگر فاقہٕ زٕے لگنس، کٔژ؟ تَمہِ ساتہٕ تٔمِس تَران فِکرِ، بہٕ چھُس نہٕ کِہیٖنۍ، بہٕ چھُس نہٕ۔ یوٗت خطرناک چھُ یہِ فاقہٕ۔ تہٕ شخص ژاو، تٔمۍ دوٚپ، الجوع، الجوع۔ کیٛاہ؟ بہٕ چھَس مورُس، بہٕ چھَس مورُس۔ یہِ کٔمِس چھُ وَنان یہِ شخص؟ رسول پاک صلی اللہ علیہ وسلم۔ آو تہٕ بیوٗٹھ۔ پٔہر کھنٛڈ گوٚو تہٕ بیٛاکھ نفر آو۔ سُہ بِچور غمزدٕ ودان۔ سُہ آو، دوٚپُن، بہٕ حض چھُس مُسافِر۔ مُسافِرُک معنی گوٚو، بہٕ اوسُس سفرس منٛز۔ کتھ منٛز؟ اکھ گوٚو، یُس یہِ مُسافِر چھُ آسان، یُس یہِ بیٚچھان چھُ، أسۍ چھِ کٲشِر پٲٹھۍ تٔمِس وَنان مُسافِرٕے۔ کیٛاہ چھِس وَنان؟ نتہٕ اصل مُسافِر کُس گوٚو؟ یُس سفرس منٛز آسہِ۔ مےٚ چھُ یاد، خبر ترٛیٚیِمہِ کِنہٕ ژوٗرمہِ ٲسۍ پران، پتہٕ اوس اکھ نظم، اتھ اوس ہوٲیی جہاز لیکھِتھ۔ کیٛاہ پٮ۪ٹھ کَنۍ؟ وہ اڑتا ہے لیکن پرندہ نہیں، کسی پیڑ